تاپَس۔ السلام علیکم۔ وعلیکم السلام، تُہۍ ٹھیٖک ہے؟ اَوا ہے ٹھیٖک، ژٕ چھَکھے ٹھیٖک؟ اَوا لَگے اَصٕل پٲٹھۍ۔ بیٚیہِ آسانٕے، بیٚیہِ خٲرٕے چھے؟ اَوا اَصٕل پٲٹھۍ، ژٕ کَتہِ یور؟ تہٕ دوٚپمَے بہٕ آیَس آبہٕ بالٹیٖن اَننہِ، اَکھ ٲسٕم کامہِ رَژھ ژھیٚنہِ۔ کیٛاہ ہے کٲم؟ خٲرٕے چھے؟ گوٚو أتھۍ ووٚن سُہ عاشقے نظرِ۔ ہاے۔ اَوا ہاے۔ کَتہِ مگر وٕچھُتھ؟ سُہ ہاے وٕچھو مےٚ ہوٗتۍ تھَنٕے باغَس منٛز، بوٗزتھا؟ مگر تٔمِس ہے چھُ چٲنۍ قہر ماے، تٔمۍ ووٚن نہٕ مےٚ بِچٲرۍ۔ ہاے۔ اَوا، یہِ تہِ ووٚنُن، دوٚپُن، ژےٚ چھے کیٛاہ تام فون روٚٹمُت یہِ؟ ہے، اَدٕ کیٛاہ لَگے مےٚ، دِتۍ نہ اوترٕ بٕڈۍ بَبَن چوب، پھٕٹرونم کَمبَر۔ وۄنۍ کوٚرتھے سا فون کُنہِ لَٹہِ تَنہٕ پٮ۪ٹھ؟ تٔے نا، مےٚ چھُے قسم کوٚرمُت، بہٕ کَتہِ کَرے وۄنۍ تٔمِس فون؟ قسم کیٛاہ ہے، قسم رَٹہِ تہٕ کَرِ سُہ میٛانہِ پٮ۪ٹھ، بوٗزتھا؟ مگر اَکھ کَتھ تھٲیزِ یاد، پَتہٕ دیٖزِ مےٚ فون واپَس، یُتھ نہٕ مےٚ فون پھَسہِ۔ وٕنکٮ۪ن کَتہِ کَرسے بہٕ، شامَس کَرَس۔ تُل اَدٕ کیٛاہ، تہٕ صُبحَن أنۍ زِ مےٚ تیٚلہِ فون واپَس، ٹھیٖک چھا؟ نہ حظ، بہٕ کَتہِ یِمَے تُہُنٛد، ژٕ یی سون۔ تُل اَدٕ کیٛاہ، بہٕ یِمہٕ کینٛہہ ہیٚتھ ہیٚتھ تہٕ ٹھیٖک چھا، بہٕ نیرٕ۔ تُلہِ اَدٕ کیٛاہ۔ اچھا تُل۔ گَرِکۍ تہِ شۄنٛگۍ مےٚ باسان، بہٕ کَرے أمِس فون۔ مگر بہٕ کَرے کٲم اَکھ، بہٕ لاگے أمِس رانٛگ نمبر، ییٚمۍ مےٚ دۄہَے اوس دَپان بہٕ چھُس ژےٚ سۭتۍ ٹرٛوٗ لَو کَران۔ مَلَے گٔے بیٚیہِ۔ ویسا۔ ویسا۔ تَلہ یہِ فون تھاو ژٕ سایلنٹ، تَلہ تھوٚد وۄتھ، یہِ کَتہِ چھےٚ نیران یہِ گَبہِ آواز؟ زہرا گوٚب ژٔجمٕژ اَسہِ۔ یہِ کَتہِ نیران یہِ گَبہِ آواز؟ یہِ کوٚرُتھ نا ژےٚ مےٚ عادت یہِ مٕکٕرۍ پٲٹھۍ شۄنٛگنُک، بہٕ ترٛاوٕ ژٕ مٲلِس سۭتۍ کھچر آواز نیٖرِتھ، تھوٚو توتہِ تِم چوب۔ ہتو، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ فون کیٛازِ تھوٚوُتھ نہٕ سایلنٹ ژےٚ اگر ژٕ کالہٕ شۄنٛگُکھ؟ فون سایلنٹ، یہِ کَس اَتھِ فون؟ یہِ حظ چھُے ژےٚ۔ ہاو۔ کَتھ چھُکھ اوس ترٛکڑان؟ یہِ چھُے فون ژےٚ، بہٕ ژھٕنَے وٕنۍ چپاتھو۔ مو آسہِ یِم نَرِ وایَن شۄنٛگہٕ ژھاولیا۔ رانٛگ نمبر۔ وَلَے گبی۔ او، شۄنٛگہٕ کُن۔ یہِ زَن اوسُے مول بیکلا بہلاکَس۔ راتھ کیُتھ کُس مول کَرِ فون؟ وٕچھ نیر۔ یہِ چھُکھا مےٚ بیکلاوان؟ پَتہٕ یہِ کۄس آسی؟ بہٕ لگاوَے تھۄکھ، زَن آسہِ گوٚمُت جیٚمۍ وَتہِ منٛز پَشہِ تَل۔ فون آو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ تُہۍ کٕم؟ کیٛاہ گوٚوُے؟ کُس؟ یہِ ہا کوٗر۔ ہاں؟ کوٗر۔ اوے، یہِ چھی فراڈ۔ کیٛاہ حظ یہِ؟ یہِ آسی سۄے محبوبہ، محبوبہ۔ نیر، یہِ چھےٚ بَتہٕ دِوان، شۄنٛگہٕ کُن۔ او مان میون۔ یہِ ہا مےٚ رانٛگ نمبر، یہِ ہا کران شہری۔ ہیں؟ شہری۔ شہری چھِ کھیٛاناوان زہری تہِ لہ لہ لہ۔ شۄنٛگہٕ کُن۔ یہِ کوٚت حظ گوٚو فون؟ یہِ حظ گوٚو زٔمیٖنَس پٮ۪ٹھ تہٕ أسۍ چھِ اِنسان۔ وۄنۍ ؤنِو پوٚزُے، تُہۍ کٕم چھِو؟ میں شہر سے ایک لڑکی بول رہی ہوں۔ ایکچولی کریاو مےٚ اسلام آباد فون۔ یہِ کوٚت گوٚو فون؟ یہِ حظ گوٚو اسلام آبادٕے تہٕ مےٚ چھُ وَنان اَشٹھی۔ یہِ مَتھی وۄنۍ زخمن نابد پٔتمہِ لٹہِ تُلی کرٛیڈ، بوٗزتھا؟ شۄنٛگ واپس، بہٕ دِمے تھۄکھ دٲرِتھ ہو۔ پٔہرٕ پٔہرٕ چھُکھ وۄتھان، سپیٖڈ چھُکھ راوراوان۔ اوہ، نایِس نیم۔ ویسے تُہۍ ؤنۍتو مےٚ کَتھ اَکھ، تۄہہِ چھُوا رِلیشَن کٲنٛسہِ سۭتۍ؟ ہاں، مےٚ ٲس رِلیشَن أکِس سۭتۍ، مگر تٔمِس گوٚو ایٚکسِڈٮ۪نٛٹ تہٕ سۄ گٔے تٔتھۍ ایٚکسِڈٮ۪نٛٹَس سۭتۍ۔ اوہ، سو سیڈ۔ ویسے تُہۍ کیٛاہ کاربار کران؟ بہٕ حظ چھُس بالی وُڈ فیکٹری منٛز کٲم کران۔ بیٚیہِ یۄس پرینکا پوپڑا چھےٚ نا، سۄ چھےٚ آمٕژ مے یور۔ تو یہِ حظ چھِ پرینکا چوپڑا، اگر سۄ ناو بوٗزِ نا، سۄ دیٛاناوِ یَزار ڈٔرۍ سۭتۍ پھرٛٲش۔ شۄنٛگہٕ کُن، راتھ کیُتھ چھُے ہٮ۪س تو، شۄنٛگہٕ کُن، موتُل ییٚتہِ توس۔ او ماے گاڈ، بہٕ چھسا ییٖتِس لۄکٹِس مۄہنِوِس سۭتۍ کَتھ کران؟ مگر ژٕ تہِ نظر سرٛۄنٛگہٕ گاڈ کیٛاہ چھُ پھاٹاوان یہِ جانہٕ مرگ۔ It is very hard for a simple person. مطلب، ژےٚ تہِ آسی باسان یہِ، یُتھ لۄکُٹ موٚہنیوٗ کَتہِ چھُ مےٚ کران، یا بوٚڑ موٚہنیوٗ کَتہِ چھُ مےٚ کران فون۔ مطلب، مودی یَس سۭتۍ چھُ مےٚ وۄتھُن بِہُن، لمبانی زانہِ ہے نا ژٕ؟ تٔمِس سۭتۍ چھُ مےٚ وۄتھُن بِہُن، مطلب، أسۍ چھِ کَرورَن منٛز چھُ تٔمِس تہٕ مےٚ بِزنِس۔ آ۔ نیل امبانی چھُ۔ ژھۄپہٕ کر۔ نو لگہِ عاشقیا ؤنِتھ، ژٕ کَس چھُکھ یِم ٹار وَنان؟ ژٕ زانکھو مےٚ؟ بہٕ ہسے محبوب۔ نو ژھُنی اکھ آنسر۔ ژٕ کَس چھُکھ یِم ٹار وَنان؟ کَس گوٚو ایٚکسِڈٮ۪نٛٹ؟ بہٕ وارٕ تہِ کار چھَس، مگر بٕڈبَبَن پھُٹرووُم کمبر، تہِ روٗدُے نا یاد۔ یا اگر وۄنۍ بدل کانٛہہ کوٗرٕے آسہِ ہا، ژٕ ما آسٮ۪کھ أمۍ سٕے سۭتۍ پھسیومُت؟ وٕچھ، چانہِ موٗجوٗب ہیوٚت مےٚ بیٚیِس کورِ فون، مےٚ دوٚپ، بہٕ کَرَے ژےٚ فون، ژٕ آسٮ۪کھ میٛانہِ دادِ موٗدمُت۔ مےٚ اوس چون پھیران، مگر ژٕ نہ بہٕ کِہیٖنۍ۔ خۄدایا رحم، أزکہِ پٮ۪ٹھ ژھٕنے نہٕ بہٕ تھۄکھ ژےٚ بٕتھِس۔ مگر خۄدایا، بوٗزمُت اوسُم لٔڑکہٕ چھِ آسان خراب، مگر آز وٕچھُم تہِ۔ بہٕ ہا ٲسٕس ژےٚ سۭتۍ ٹایم پاس کران، مگر مےٚ ہا گوٚو وۄنۍ ژےٚ سۭتۍ ٹرٛوٗ لَو۔ مگر مےٚ ما ٲس پتہ ژٕ چھُکھ یوٗتاہ خراب۔ خۄدایا رحم۔ ویسا، یہِ ہا ژھانڈان ژےٚ۔ کُس ہو؟ یہِ ہا محبوب۔ ہہ؟ رَٹ وۄنۍ۔ اما، یہِ کوٚت گوٚو میانہِ خۄدایا؟ محبوب ہُنٛد ناو بوٗزتھٕے چھِ گژھان یِم سٲری غٲب۔ ہتو، ژٕ کیٛاہ چھُکھ گژھان، یہِ ہسا یہِ، کٔشیٖرِ ہِنٛدۍ پاورٕکۍ پٲٹھۍ غٲبٕے؟ مےٚ کَرے یٔڈ دگ۔ یہِ ہا چھے ژھانڈان۔ بہٕ نا کرے کَتھ۔ ہتو، رَٹ وۄنۍ، کر وۄنۍ۔ بہٕ کیٛاہ وَنس؟ دوس چھُکھ نو۔ آز بچاو۔ ہیلو، السلام علیکم۔ تو دٔزمٕتۍ ٹرانسفارمر، ژٕ کَتھ آوُکھ مٔنٛزی؟ ژٕ دِ عاشقیَس کُن فون، نتہٕ آیی ژےٚ تہِ شامت، عاشقیَس تہِ شامت۔ گامَس دِمہو کھکھٕر دۄنوٕنی۔ کیٛاہ حظ یہِ؟ اَتہِ چھِ ہر ساتہٕ مےٚ کَڑان لٮ۪کَے یوت۔ لٮ۪کہٕ کَڑنیو؟ تو لیٚکھ کَتہِ نِیو؟ رٮ۪ژھا ہاو۔ رٮ۪ژھا ہاو؟ تُلو، تَمیُک گوٚو سہلٕے، تُل وۄنۍ لَگیو ؤنِتھ کِڈنی۔ آز ژےٚ ٲسیا چیٚٹۍ أمِس تھٔدۍ لٲر وَنٕنۍ، رَٹہٕ۔ ہو، مےٚ کَتہِ وۄنۍ تھٔدۍ لٲر؟ تیٚلہِ؟ مےٚ وَنے لۄکٕٹۍ لۄکٕٹۍ، نہ، وُنہِ وُنہِ لٲر نیرنَے، مےٚ وَنے مےٚ ٹارٕ کَتھ وَنے تیٖتیٛاہ درٛوگۍ سرٛوگۍ بَنہِ ہا نَے نہ وَنٕنۍ۔ ہَتو، مےٚ کَتہِ چھِ پَتہ یہِ چھِ سۄے، مےٚ ہا اوس پَتہ یہِ چھُ رانٛگ نمبر۔ ہے، وۄنۍ گٔیَس غلطی معٲفی، ژےٚ چھیا پَے بیٚیہِ اوسُے نہٕ یہِ کَران ہُتُے، یہِ اوسُے ژےٚ آزمٲیِش کَران۔ اوسُس بہٕ کَران۔ مےٚ دوٚپ وٕچھو، مےٚ دوٚپ وٕچھوے، ژےٚ چھکھا دٔڑٕے؟ بوٗزتھا، اَوَے آزمٲیِش ٲسٕے چَلان، آزمٲیِش، آز گٔیَکھ پاس۔ تو مۄنٛگرا، دٔدمٕتۍ مۄنٛگریا، ژٕ کیٛاہ آزمٲیِش کَرِ ہاکھ مےٚ؟ آزمٲیِش ٲس أمِس بہٕ کَران۔ مےٚ دوٚپ بہٕ وٕچھِ، یہِ کیٛاہ کَرِ، یہِ پھَسیا بیٚیِس سۭتۍ کِنہٕ نہٕ؟ تۄہہِ کۄس اوقات چھو، تُہۍ کٔرِو مےٚ آزمٲیِش۔ ژٕ دِنہِ یُکُر، أمِس تارٕ بہٕ فِکرِ، أمِس یِمہٕ بہٕ گَرٕ، أمِس وَنہٕ بہٕ گَرِکٮ۪ن، ژٕ تھاو نظر۔ بہٕ دَپَس، أمۍ کٔر مےٚ لایِف خراب، ژٕ وٕچھ أمِس کیٛاہ کَرناو بہٕ۔ ژٕ دِنہِ یُکُن یہِ اشکھِ کُمار۔ ہیں؟ ییٚمِس کیٛاہ حظ چھُے گوٚمُت؟ کیٛاہ حظ یہِ؟ ہر ساتہٕ چھےٚ یہِ دَپان، "بہٕ یِمَے گَرٕ، بہٕ یِمَے گَرٕ۔" أمِس کیٛاہ با شوق تُہُنٛد یہِ گَرٕ وٕچھنُک؟ اوے سا کَلہٕ ہا پھوٚٹ موجہِ کرٛٮ۪کھٕ۔ وَلہ، وَلہ یوٗرۍ بہٕ وٕچھ کَرٮ۪کھ۔ اوے سا یور ناو، یور ناو۔ تیٚلہِ کوٚت؟ أتھی کَر نرم گرم چیٖز۔ أسۍ یِمو اوٗرۍ، پُشراے خۄدایَس، أسۍ ہے وٲتۍ۔ کوٚت اور، کوٚت گژھکھ جانہٕ مرگا؟ دِیِو یُکُن، بہٕ ہا کَرٕ پانَے۔ پھَکھ ہو تُلُتھ پرٛٮ۪تھ ساتہٕ پھَکھ ووٚتھ یو۔ ہیلو۔ مےٚ ہے گٔے غلطی، بہٕ چھُس مٲنِتھ مےٚ گٔے غلطی۔ بیٚیہِ اوسُے بہٕ ژےٚ تہِ یہِ ہسا یہِ آزمٲیشی کران، اَچھوَل پارک کی قسم۔ تو اَشکھے عشقا سٹیرِنٛگ پھِران۔ پانَس ہو بنووُتھ تٔمۍ سکوٗلٕچ گھنٹی ہو۔ یُس یِوان چھُ سُہ چھُے ژھٕنان دبا دبا تہٕ نیران چھُ۔ کیٛاہ گوٚوُے ژےٚ؟ ژٕ سونٛچہکھ نا أمِس بوٗز گرِکیو تہِ، أمِس دِتۍ بٕڈبب، أمِس مےٚ پھٕٹرووُکھ کمبر چوبو سۭتۍ۔ احساس رژھ چھُے نہٕ ژےٚ مےٚ کۭتیاہ چوب دِتۍ بٕڈببن۔ اگر وٕچھہکھ میانہِ بدلہٕ دیٖہکھ بہٕ تہِ بٕتھِ۔ ہے مٲے وَن لگے مٲے وَن، وٕچھ ژٕ پھسییَکھ گرِ، بہٕ پھسییَس تیُتھ کال بیٚیِس سۭتۍ۔ مےٚ دوٚپ پاور پٕلے چھُ، بہٕ تہِ تُلہٕ فٲیدٕ۔ یہِ اوسُو وَنُن۔ تہٕ یِمو وَنس دَپُس واجہِ ہٕنٛز درٕے اوسُس بہٕ چونُے۔ واجہِ ہٕنٛز درٕے اوسُس بہٕ چونُے۔ بیٚیہِ روزِ تہِ چونُے۔ مریں گے تو چونے آئیں گے۔ کیٛاہ؟ مریں گے تو چونے مریں گے آئیں گے نا، دَپُس ہم ہیں تیرے، تھے تیرے، ہوں گے تیرے۔ تھے ہوں گے، تھے، مےٚ نہ چھُ تگان یہِ۔ دوٚپمَے بہٕ اوسُس چونُے۔ ژھۄپہٕ کھرٕ۔ بہٕ اوسُس تہِ چونُے، روزٕ تہِ چونُے، مَرٕ تہِ چونُے، بچہٕ تہِ چونُے، شُرۍ تہِ چونُے۔ تو ژےٚ ووٚنُے مےٚ بار بار، یہِ اُردو ٲسۍ نہٕ کران کینٛہہ، بوٗزتھا؟ ژےٚ وَنیٛاے مےٚ ییٚمہِ برونٛٹھ تہِ گَرِکۍ سوزُکھ، مہربٲنی کٔرِتھ سوزُکھ گَرِکیو۔ تَے وٲے۔ اویسا، تھوٚد وۄتھ کَتھ وَنَے۔ وۄنۍ ہا اوسُس وَسنَے بۄن کُن وَنہٕ۔ ژٕ وَن تہٕ مےٚ، یہِ چھُنہ اَمہِ موبایلہٕ پٮ۪ٹھ مےٚ فون کران؟ یہِ ہسا یہِ، اَمہِ پٮ۪ٹھ ہیٚکیو بیٛاکھ ٹیوٗن یِتھ، اَتھ ہیٚکیو ٹیوٗن بٔجِتھ آن لاینٕے۔ وٕچھ بہٕ بیٚکلا چٲے مٲلۍ کٔر نِکھان اَکھ زنان کٔرنو۔ سۄ ہیٚکیٛاہ آوُٹ ڈور أنِتھ بیٛاکھ؟ نہ۔ تِتھَے پٲٹھۍ چھُ یہِ فون، ژےٚ یہِ فون چھے کران بیٛاکھ کَتہِ، اَتھ کَتہِ یی ٹیوٗن؟ گوٚو بیٛاکھ چھُ لَرِ۔ تیٚلہِ پھوٚٹ کَلہٕ۔ ہاں؟ اویسا۔ ژےٚ کیٛاہ، وۄنۍ کیٛاہ دٔلیٖل کیٛاہ؟ اَتیو بجو بیٛاکھ ٹیوٗن۔ ہاں؟ اَتیو بجو بیٛاکھ ٹیوٗن۔ وۄنۍ کیٛاہ أمِس سۭتۍ؟ دال میں کچھ ہاکھ ہے۔ ہاں؟ دال میں کچھ ہاکھ ہے۔ سفید میں کچھ کالا ہے۔ ژٕ تو، نو وۄنۍ کیٛاہ کرو؟ وۄنۍ کر کٲم، دَپُس یہِ کیٛاہ گوٚو اَتہِ ٹوٗن ووٗن؟ ہیلو، ہے ژٕ وَن پوٚز، یہِ کَتھ گوٚو یہِ ٹوٗن؟ وٕچھ مےٚ گژھِ یہِ ہارٹَس اَٹیک۔ یہِ ہسا تریشو۔ یو نوسُر، یہِ کیٛاہ ترٛووُتھ؟ کیٛاہ چھُ تھاوُن کُن؟ ہے، مےٚ گژھِ خبر کیٛاہ۔ جلدی وَن پوٚز، وَن پوٚز، یہِ کٔمۍ سُنٛد چھُے؟ اَتَے وٲے۔ تو یہِ حظ چھُے مےٚ ییٚسہِ ہُنٛد فون، تَے واے خۄدایا، یہِ حظ دِژاو تۄہہِ مےٚ ٲدۍ، دَپیو یہِ تھاو مےٚ پانَس سۭتۍ، مےٚ چھُ گوٚمُت گَرِکٮ۪ن شَک۔ ہے، مےٚ مہٕ وَن اَپُز وَپُز کینٛہہ، بہٕ ترٛاوَے شرٛاکھ۔ یہِ کیٛاہ چھُکھ دَپان؟ اگر ہۄکھ فون گوٚو ییٚسہِ ہُنٛد، ییٚمہِ پٮ۪ٹھ ژٕ کَران چھَکھ یَکھ تہِ گوٚو ییٚسہِ ہُنٛد۔ بِلکُل۔ مہ واے اَتھٕ، بہٕ ہا لَگاوَے تھاپڑو۔ بوٗزتھا، بہٕ ہا ترٛاوَے شرٛاکھ، بہٕ ہا۔ دَس کھَش کَرہوے۔ کَس کَرَکھ کھَش، أسۍ تہِ ٹایم پاسٕے چھِ کَران، أتھۍ یہِ دھمکی۔ ییٚلہِ پَگاہ گَرٕ واتی پَتہٕ ؤنۍ زِ۔ بوٗزتھا، ژٕ وَن پوٚز پوٚز، ژٕ چھَکھا مےٚ سۭتۍ کَران کِنہٕ نہٕ؟ نہ چھَس نہ کَران، لَگہِ ؤنِتھ، ژےٚ سۭتۍ چھَس کَران لَو۔ یہِ دِژاو ییٚسہِ اَتہِ بِلا فون، دَپیٛاو یہِ تھاو پانَس سۭتۍ۔ گَرِکٮ۪ن چھُم گوٚمُت شَک۔ یہِ اَکھ اَکھ چھُ، یہِ دِژاوُم ہُہ مےٚ کیٛاہ ژےٚ کھاہ پٮ۪ٹھ ٲسٕتھ وٕچھمٕژ، ییٚمِس ژےٚ دوٚپمُت اوسُتھ مےٚ چھُ تٔمۍ سُنٛد پھیران۔ نہ، مےٚ نَے قسم ہاونَس تہِ چھُنہٕ وار، مےٚ نَے تَران فِکرِ میٛانہِ ہا گوٚو کیٛاہ، بہٕ ژےٚ سۭتۍ تیوٗتاہ لَو چھَس کَران۔ خۄدایا رحم، تیٚلہِ وَنُم صافٕے، بہٕ کَرٕے نہٕ ژےٚ سۭتۍ تہٕ تُل ییٚلہِ نہٕ ژےٚ بَروسہٕ چھُے۔ أمۍ ہیوٚت وَدُن۔ ہاں؟ اے ناے لگے، مےٚ تہِ ہا چون واریاہ محبت۔ مےٚ ترٛووُے زخمن نابد۔ تہٕ ژےٚ چھُے بس زخمن نوٗن تہٕ زخمن نابد۔ زانٛہہ پیٚیہِ ہی زخمن پھٮ۪کھ، شۄنٛگہِ ہٮ۪کھ۔ ناے لگے تہٕ بہٕ ہے مَرٕ تہِ ژےٚ سۭتۍ۔ نَے، وۄنۍ وَن تہٕ مےٚ اَکھ چیٖز، نَے گَرِ کَرِ نا اَسہِ خانٛدرا وانٛدرا کِنہٕ نہٕ؟ خانٛدرُک کیٛاہ پٕلانا چھُو؟ اہن، اَسہِ کیٛاہ سوٗزِ ہا گَرِکۍ؟ کوٚتُے سوزِ ہا؟ کیٛاہ؟ کٕمَن سوزِ؟ کیٛاہ ہے مِمی؟ ژٕ کیٛاہ سۭتۍ چھَکھ یہِ وَنان سوٗزِ ہا گَرِکۍ؟ کٕمنٕے؟ بہٕ ہا کَران پانسٕے سۭتۍ کَتھٕ۔ کیٛاہ ہے چھَکھ پانَس سۭتۍ کَتھ کَران؟ باورٕ ہُنٛد چھُ یہِ ژوٚپ دیُتمُت، پانسٕے سۭتۍ چھَکھ کانٛہہ کَتھ کَران تۄہہِ؟ ناے۔ ژٕ کَس سۭتۍ چھَکھ کران کَتھ؟ کَڑِ نٮ۪بر، مےٚ کرناوکھٕے جہل وۄنۍ۔ کَڑِ نٮ۪بر، یہِ فون چھُ یا کِنہٕ کیٛاہ؟ کَڑِ نٮ۪بر، نٮ۪بر کَڑ، بہٕ دِمے ییٚتہِ ژٔپۍ تۄہہِ، نٮ۪بر کَڑ، بہٕ دِمے وٕنۍ نامے، بہٕ ہٮ۪مے بُتھ کھٔسِتھ، کَڑ نٮ۪بر، کَڑ نٮ۪بر پٔزِ، کَڑ نٮ۪بر، رَٹ حظ وٕچھ، یہِ کیٛاہ چھے؟ بیٚیہِ اوسُکھ نا وَنان میٛٲنۍ کوٗر، میٛٲنۍ کوٗر۔ وۄنۍ یہِ گٔے کوٗر، وۄنۍ پیوٚو یہِ زہر باد گوٚو یہِ کَنسر، بہٕ کٔرتھَس گامَس أڑۍ أڑۍ وۄنۍ۔ تہٕ بہٕ کُسٕے جواب دِمہٕ ہمساین؟ تہٕ مےٚ یِمن ہمساین سۭتۍ پٔتمہِ لٹہِ ٲس لڑٲے، کُسٕے جواب دِمہٕ؟ تۄہہِ کُسٕے جواب دِمہٕ؟ وۄنۍ ہاے یے گوٗلۍ۔ چھُ کیٛاہ ہاے، سُہ کیٛاہ ہاے چھُ سُہ تیوٗت؟ تہٕ مےٚ وَن تہٕ چھُ کیٛاہ ہاے کران، کیٛاہ ہاے چھُ؟ کسٕے ژنٛگہٕ کھٔرِس گٔیَکھ عاشق؟ ہے، کِلہٕ وٲر چھُ سُہ دِوان یوٚتام تہٕ تٔتھۍ چھَکھ ژٕ عاشق تہٕ۔ تُہۍ رَٹھ اَکٕے، وَنے مےٚ اَکٕے کَتھ، اَمہِ پورٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ کٔرِتھٕے بہٕ۔ مےٚ گٔے محلَس منٛز، گژھِ مےٚ واریاہ بدنٲمی اگر بہٕ ٹھٔہریووُس۔ نہ حظ، یہِ زَن درٛاے پَگاہ کَتھ نٮ۪بر، دَپن أمِس چھُ روٚٹمُت فون۔ تَمہِ کھۄتہٕ بہتر چھُنہ اَکھ کٲم کَرو، أسۍ ژھٕنو یِمَن کٔرِتھٕے۔ یُتھ چھُ تیُتھ چھُ، پانَس چھُس۔ مگر اَکھ کَتھے وَنے، بہٕ چھسے موج، بہٕ یَژھے نہٕ بَد ژےٚ پٮ۪ٹھ۔ خۄدا کٔرِنۍ رحم، بہٕ یَژھے نہٕ میون شُر گژھِ گژھُن تباہ۔ چٲنی درٛے وَدٮ۪کھ وُمرِ ہے وَدٮ۪کھ، بوٗزتھا، یادے تھٲے۔ مگر اَکھ کَتھ تھٲیزِ یاد، مٲلِس ماجہِ ہُنٛد دُعا چھُنہٕ سۭتۍ کینٛہہ تہِ۔ اوٚش تہٕ بَتہٕ کھٮ۪کھ وُمرِ، بوٗزتھا؟ ژٕ کر حظ کٲم، ژٕ گژھ تِمن۔ آ، بہٕ وٕچھن سُہ کَتہِ چھُ، دَپُکھ، اگر تۄہہِ رِشتہٕ چھُو کَرُن تہٕ کٔرِو۔ ٹھیٖک چھا حظ؟ دَپُکھ یِتھ پٲٹھۍ، یہِ اَسہِ گوٚو کورِ یِتھ پٲٹھۍ، پَگاہ یہِ نٮ۪بر نیرِ کَتھ، ہمساے ژور بوزن، یہِ چھُ غنیٖمت، ژٕ گژھ یورَے تِمن، أسۍ چھِ کورِ مٲلۍ، اَسہِ پَزِ نرمیت ترٛاوٕنۍ، ژٕ گژھ تِمن یورَے، بوٗزتھا؟ پَشتاوَکھ ہے وُمرِ، وۄنۍ آیے گوٗلۍ، مےٚ نَے اوس ژےٚ پٮ۪ٹھ یہِ آشٕے۔ یہِ چھُ کران شاٹہٕ برونٛٹھ ژھاوٕلۍ آواز، شاٹہٕ پتہٕ چھِ نیران بٔڑ آواز۔ ویسا۔ Good, good, good acting, good acting, good acting. Keep it up and carry on. ویسا۔ ویسا۔ نو آلو تہِ دِ۔ ژےٚ چھِ بہٕ گژھان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ ییٚمہِ ویٖڈیوُک پارٹ 3۔ وۄنۍ اگر تۄہہِ پارٹ 4 اوسوٕ وٕچھُن، تیٚلہِ کٔرِو تُہۍ کومٮ۪نٛٹ، لایِک تہٕ شِیر۔ شِیر کٔرۍزیو ضروٗری، تِکیٛازِ اَتھ چھِ اَتھ ویٖڈیوَس محنت لگان زیادٕ۔ ییٚمِس ٲسِو تُہۍ وٕچھان حالت، یہِ ووت وۄنۍ نِندرِ، یہِ چھُ راتھ کیُتھ 3 بجہِ شوٚنٛگمُت۔ اَسہِ لٔگۍ اَتھ ویٖڈیوَس 2 دۄہ بَناونَس، بیٚیہِ چھُو تۄہہِ پَیی اَکہِ دۄہ نہٕ کینٛہہ، بیٚیہِ دۄہ چھِ أسۍ ویٖڈیو اَپلوڈ کَران۔ تہٕ اَسہِ چھِ سٮ۪ٹھاہ مطلب اُمید آسان کہِ تُہۍ کٔرِو آز شِیر، تُہۍ کٔرِو آز کومٮ۪نٛٹ، بیٚیہِ چھِو تُہۍ کَران تہِ، تَمہِ خٲطرٕ واریاہ واریاہ شُکریہ۔ اَمہِ مٔزیٖد چھِ کینٛہہ نفر فون کَران، تُہُنٛد ویٖڈیو نہ حظ چھِنہٕ أسۍ وۄنۍ وٕچھان کینٛہہ، تُہۍ نہ حظ چھِو وۄنۍ کھالنٕے۔ أڑۍ چھِ وٕچھان فیس بُکَس پٮ۪ٹھ، أسۍ چھِنہٕ فیس بُکَس پٮ۪ٹھ کینٛہہ، أسۍ چھِ خٲلی تہٕ خٲلی أکسٕے جایہِ، سُہ گوٚو یوٗٹیوٗبَس پٮ۪ٹھ۔ کشمیٖری راوُنٛڈٲرٕس کٔرِو سٔرٕچ، سٲنۍ ویٖڈیو وٕچھِو، اگر پسنٛد یِیَن سبسکرایب کٔرِو، اگر تَمہِ کھۄتہٕ پسنٛد یِیَن شِیر کٔرِو، کومٮ۪نٛٹ کٔرِو، لایِک کٔرِو۔ تہٕ بیٚیہِ اَتھ سۭتۍ سۭتۍ یِم تہِ میٲنۍ اِنسٹا I D مطلب فالو ٲس کٔرمٕژ میٖر عمر آفِشَل، سُہ کَرِ تَتھ اَنفالو، تِکیٛازِ سۄ گٔے ہیک۔ سۄ چھِ وۄنۍ خبر کٔمۍ سٕنٛز، نیٚبرِمِس چھا، کَتیُک چھا، سۄ کٔرِو اَنفالو۔ اَمہِ مٔزیٖد ویٖڈیوَس منٛز آسہِ کُنہِ جایہِ آسہِ گژھان غلطی، کانٛہہ پویِنٛٹ آسہِ نیٖرِتھ ژَلان یا کُنہِ جایہِ آسہِ تۄہہِ باسان کینٛہہ گڑبڑ، تَتھ گژھِ تٔتھی دِنۍ معٲفی، تِکیٛازِ أسۍ تہِ چھِ اِنسان، تُہۍ تہِ چھِو اِنسان۔ ییٚلہِ تُہۍ ہیٚکِوٕ غلطی گٔژھِتھ، أسۍ تہِ چھِ تِمَے اِنسان، اَسہِ تہِ ہیٚکہِ کُنہِ ساتہٕ غلطی گٔژھِتھ۔ اَمہِ مٔزیٖد ٲس أسۍ، مطلب، یۄس أسۍ بیڈ لنٛگویج اَکھ چھِ کَران أزکِس، مطلب، یہِ اوس اَسہِ ویٖڈیو بَناوُن اَتھ پٮ۪ٹھ تہٕ وۄنۍ وَنو أسۍ ییٚتھٕے۔ أسۍ چھِ اَکھ أکِس، آز چھِ کٔشیٖرِ منٛز سٲری وَنان اَکھ أکِس، "علی ماما، ہو ماما"، مطلب، ایسے ہی بولتے ہیں ہم۔ مام حظ گوٚو مٲلۍ سُنٛد ہہر۔ تہٕ یہِ، مطلب، پویِنٛٹ وَننہٕ برونٛٹھ ٲسۍزیو سونٛچان کہِ بہٕ چھُس أمِس نفرَس، اگر تُہۍ دوستَس چھِو وَنان، "ہیلو ماما"، مطلب، سُہ گوٚو میٲنِس مٲلۍ سٕنٛدِ ہہرا کَتہِ چھُو؟ مطلب، اگر آپ کو یہ غلط بھی لگے، لیکن یہ سچ ہے، اس کو اوائڈ کیجیے۔ باقی اللہ حافظ۔ اللہ حافظ۔